ہیوٚر کُن چھو جاے۔ واریاہ جاے چھُ۔ ؤلِو یَپٲرۍ۔ ؤلِو، ؤلِو۔ برای جمیع ارواح سادات، اموات صاحبان نذور، جمیع آبایان مرحومان، مولوی مرحومان، سورہ مبارکہ فاتحہ۔ بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. بیٚیہِ یِہُنٛد حق بگردن چھُ، بالخصوص یُس زَن یِہُنٛد ذٲتی جایداد چھُ، یِمن گُزریمتٮ۪ن ساداتن، اسلافن، امواتن، یِہُنٛد عزا خان چھُ، یِہُنٛد یہِ زٔمیٖن چھُ، یِہٕنٛز یہِ عمارت چھِ، یِہنٛدٮ۪ن اسلافن، امواتن ہدیہ سورہ مبارکہ فاتحہ۔ بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. ربنا تقبل منا إنك أنت السميع العليم، بجاه محمد وأهل بيته الطاهرين، وبرحمتك يا أرحم الراحمين. السلام على جميع بر محمد و آل محمد پانٛژھ مرتبہ صلوات۔ اللهم صل على محمد وآل محمد. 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 اَمہِ ورٲے چلہِ نہٕ کِہیٖنۍ، لایِو ورٲے۔ أسۍ چھِ یِمن شوقن آمٕتۍ یور، دَپان أسۍ چھِ دَپان چٲنۍ مجلِس چھِ تبرُکٕے آسان۔ اور یِم کینٛہہ مصرٕ یِم ساعت کرو ہدیہ جناب حضرت فاطمہ زہرا۔ یا خداوند کریم سانٮ۪ن گۄنہن پٮ۪ٹھ۔ آمین۔ ییٚمہِ کہِ برکت حضرت زہرا سلام اللہ علیہا سُنٛد شفاعت سپدِ نصیب۔ آمین۔ یا اللہ۔ پننہِ پننہِ سلامتی خٲطرٕ، پننٮ۪ن اسلافن امواتن ہٕنٛدِ رحمت و مغفرت باپتھ یہِ روِشِ عزا تا قیام قیامت، یہِ طریقۂ بکا تا دمِ آخر قائم تہٕ دائم روزنہٕ خٲطرٕ بر خاندان حضرت فاطمہ الزہرا سلام اللہ علیہا آواز بلند صلوات۔ اللهم صل على محمد وآل محمد. يا الله. چون بروی نام۔ اللهم صل على محمد وآل محمد. سپن کمہِ مۄکھٕ حٲمۍ دٲن رو۔ سپن کمہِ مۄکھٕ حٲمۍ دٲن رو۔ ارکہِ انفعال برے۔ رخسار تھپہِ بغٲر۔ چھِم رو۔ مےٚ اوس نہٕ یہِ پَرُن کینٛہہ۔ وۄنۍ بٲے پنٕنۍ کٔر فرمٲیش سمیٖر صٲبن۔ حضرت زہرا تھٲینو سارنٕے باصحت سلامت۔ ارکہِ انفعال برے۔ چھِم رو۔ ارکہِ انفعال چھِم بٔرِتھ، پنُن بُتھ چھُم شرمندگی ہٕنٛدِ عٲرقہٕ سۭتۍ۔ ارکہِ انفعال یعنی شرمندگی۔ خدایا۔ رس رس۔ بخشتم۔ خدایا، آبرو بخشتن۔ آبرو مٲنۍ تو بیٚیہِ۔ وۄنۍ کوٚت گژھٕ خدایا بخشتن؟ کینٛہہ مصرٕ چھِ تِم آسان یِم نہٕ ہٹہِ سۭتۍ یِوان چھِ وننہٕ کینٛہہ، تِم گژھن دِلہٕ سۭتۍ وننہٕ۔ لہذا آواز کٔرِو کم استعمال، دِل کٔرِو زیادٕ استعمال تہٕ ؤنِو پرٛٮ۪تھ مرحلے امتحانس منٛز، خدایا، زندگی ہٕنٛدِس پرٛٮ۪تھ مقامس پٮ۪ٹھ، خدایا، پرٛٮ۪تھ مرحلس پٮ۪ٹھ، پرٛٮ۪تھ مقامس پٮ۪ٹھ، پرٛٮ۪تھ موڑس پٮ۪ٹھ، خدایا، پرٛٮ۪تھ مرحلس، پرٛٮ۪تھ مقامس، پرٛٮ۪تھ وِزِ، پرٛٮ۪تھ امتحانس پٮ۪ٹھ، خدایا، کیٛاہ؟ شرمسار۔ خدایا معبودا۔ وٕچھِو، کیٛاہ چھُ مقام، کیٛاہ چھُ؟ خۄدایَس چھِ وَنان، اَسہِ بخش عزت تہٕ آبرو۔ مقام کُس چھُ؟ دٲرِ امام۔ حضرت تقی بہجت رضوان اللہ تعالیٰ علیہ فرماوان، ییٚلہِ تُہۍ وَنان آسِوٕ کانٛہہ کوٚت چھُو گژھُن، یہِ گژھِ نہٕ وَنُن مےٚ چھُ گژھُن مجلسہِ منٛز، دَپُن گژھِ مےٚ چھُ گژھُن کربلا۔ وٲتمٕتۍ چھِو کربلا، ؤنِو سٲری۔ مےٚ کانٛہہ عملا چھَنہٕ امام حسینٕنۍ ودنہٕ سوا خدایا۔ وۄنۍ کیٛاہ کوٚت گژھِ خدایا؟ شرمسار مت کر۔ امام حسین ناوٕ سوا کوٚت گژھٕ خدایا؟ مت کر۔ عزادارن ہٕنٛدٮ۪ن قۄربانن ہٕنٛز غرض۔ میون مصرٕ کٔرۍ زِ عزادارن ہٕنٛز قۄربانن ہٕنٛز غرض۔ بہٕ کیٛاہ کرٕ خدایا؟ وۄنۍ کیٛاہ وَنان سا؟ ییٚمہِ وِزِ معٲفی۔ گۄناہگار چھی خدایا۔ قبوٗل کٔرِو جناب۔ یہِ کیٛاہ وَنان؟ گرا وۄپرن کُن وٕچھنہٕ ورٲے پننِس پانس کُن اکھ نظرا کران۔ مےٚ کٔر ہمیشہٕ روگردٲنی۔ عرض کوٚرہس، یا نبی، اسہِ ؤنۍتو کانٛہہ سہل عبادتھا اکھ؟ عبادت آسہِ سہل، مگر اجر آسہِ زیادٕ۔ دوٚپنکھ، سہل تریٖن عبادت چھِ پنٕنۍ أکِس ژِہِس، أکِس لمحس پنٕنۍ گۄناہ یادٕے یٲتۍ کرٕنۍ۔ یہِ چھِ 40 دۄہن ہٕنٛدِس نمازِ شب پرنس برابر۔ یاد اگر کرکھ یاد۔ پتہٕ اگر پنٕنۍ گۄناہ یاد کٔرِتھ تِمن پٮ۪ٹھ پشیمان گوٚوکھ تہٕ توبہٕ کوٚرُکھ، استغفار کوٚرُکھ، تیٚلہِ چھِ یہِ 40 ؤرین ہٕنٛدِ تسبیح پھِرنہٕ کھۄتہٕ بہتر۔ انہم برو، انہم برو۔ دِمہٕ بُتھ کیٛاہ دِیہِ۔ دِمہٕ بُتھ کیٛاہ دِیہِ انہم برو۔ خدایا، ژےٚ چھی صفتن منٛز اکھ صفت یہِ، ژٕ چھُکھ نہٕ، اگر ژےٚ کانٛہہ مُشرِک تہِ ٲسی دُنیاہَس منٛز، ییٚمۍ شرکِ عظیٖم آسہِ کوٚرمُت، تَس تہِ کٔرٕکھ نہٕ ترٛیش تہٕ کھٮ۪ن چٮ۪ن بنٛد کینٛہہ۔ بُتھِس پٮ۪ٹھ کوٚرُتھ نہٕ زانٛہہ کٲنٛسہِ بنٛدس۔ ژٕ ترٛووُتھ یَلہٕ۔ تَوَے چھِ ییٚتہِ وَنان، ییٚتہِ چھُکھ ژٕ رحمان، مگر تَتہِ چھُکھ صرف رحیٖم۔ دِمہٕ بُتھ کیٛاہ تے انہم برو۔ ریاکٲری ہٕنٛدۍ بُتھ کیٛاہ کوٚر مےٚ خدایا؟ روے ریان گۄناہ گار۔ کوٚرنس، بوٗزِتھ پانہٕ تام اگر بہٕ گۄناہ۔ رویہِ ریان کوٚرنس بہٕ گۄناہ۔ تیُتھ ریاکٲری ہُنٛد بُتھ زِ تھووُم نہٕ خط ہو لفظ چھُ استغفار، مگر یُس زن یہِ وزنُک سانچ چھُ، وزنہٕ کِس سانچس منٛز ییٚلہِ یہِ ونو، تیٚلہِ ؤنۍ زِ تُہۍ استغفار۔ مےٚ رویہِ گرم ترٛیش، یہِ لگہِ نہٕ مےٚ کینٛہہ۔ یکھ پہن فرجِچ اگر آسہِ۔ نہ، نہ، حضرت زہرا سلام اللہ علیہا کٔرنو دیٖن دُنیا۔ درخانۂ جناب زہرا سلام اللہ علیہا زٕ مرتبہ صلوات۔ خدایا، اے بن پردٕ پوش، ژٕے ستار۔ نہ، یُس نہٕ تُہۍ یِژھ غلطی کٔرِو، أمۍ تہِ چیٚیہِ تُرٕنۍ ترٛیش، تُہۍ چھِو تُرٕنۍ ترٛیش چٮ۪وان، ہوٚٹ ووٚٹ گژھیو بیٚیہِ۔ یہِ چھُ بدل قصہ، یہِ چھُ بدل قصہ۔ نہ، یِژھ غلطی کٔرِو نہٕ۔ آواز، آواز گژھیو۔ محبوبا، اے بن پردٕ پوش، اطمینان سان بوٗزِو پَنُن۔ ژٕے ستار، اے۔ حضرت زہرا کٔرنو دیٖنِ دُنیا۔ آمین۔ وزنُک گژھِ مرثین منٛز خاص خیال تھاوُن۔ خاص خیال۔ خدایا، عٲبن پردٕ پوش، ژٕے ستار۔ دعایہِ کمیلس منٛز گوٚو ارشاد، اللہم مولاے کم من قبیح سترتہ۔ اے خداوندا، وٕچھ مےٚ کۭتیاہ گۄناہ کٔری، مگر ژےٚ کۭتیاہن میانٮ۪ن گۄنہن پٮ۪ٹھ ترٛووُتھ پٮ۪ٹھ پردٕ۔ میٲنۍ گۄناہ دِتِتھ نہٕ لوٗکن آشکار گژھنہٕ کینٛہہ۔ تۄہہِ ووٚن ہے ستار العیوب، عٲبن پٮ۪ٹھ پردٕ ترٛاوَن وول۔ معبودا، عٲبن پردٕ پوش، ژٕے ستار۔ تَوَے چھُ خداوندِ کریم فرماوان، اللہ تعالیٰ فرماوان، مےٚ منٛز چھِ کینٛہہ صفت، تِم شوٗبن مےٚ خدایہِ سٕے یٲتۍ، ژےٚ بندس منٛز شوٗبن نہٕ کینٛہہ۔ مگر بندٕ میانہِ، کینٛہہ صفت چھِ مےٚ خداوندِ کریمس منٛز، تِم شوٗبن مےٚ خدایس منٛز تہِ، مگر حتی المقدور مقدار اعتبار گژھن ژےٚ منٛز تِم صفت آسٕنۍ۔ بہٕ خدا چھُس قہار، قہر کرن وول، یہِ شوٗبہٕ بہٕ خدایی یوت قہار۔ ژٕ بندٕ میون شوٗبہٕ بہٕ قہار۔ بہٕ چھُس جبار، یہِ شوٗبہٕ بہٕ خدایی یوت جبار تہٕ جبر۔ یہِ شوٗبکھ نہٕ ژٕ بندٕ۔ بہٕ چھُس واحد، بہٕ چھُس کُنُے تہٕ یکتا۔ یہِ شوٗبہٕ بہٕ خدایی یوت، ژٕ شوٗبکھ نہٕ کینٛہہ۔ بہٕ چھُس صمد بے نیاز، مےٚ چھنہٕ کٲنٛسہِ ہٕنٛز ضروٗرت۔ یہِ چھُس بٕے خدا، مگر ژٕ بندٕ چھُکھ نہٕ۔ مگر وۄنۍ گٔے تِم صفت یِم مےٚ خدایس منٛز چھِ، مگر پننہِ پننہِ مقدار اعتبار گژھن یِم زِ بندا ژےٚ منٛز تہِ۔ بہٕ چھُس رازق، رزق دِنہٕ وول۔ ژٕ تہِ گژھکھ غریٖبس پٮ۪ٹھ رحم کرُن۔ بہٕ چھُس ستار، ستر کرن وول، ستار العیوب، عٲبن پٮ۪ٹھ پردٕ تراون وول۔ ژٕ تہِ اگر بٲیِس، دوستس، ہمسایہِ سُنٛد عیب وٕچھکھ، تتھ پٮ۪ٹھ ہا ترٲوزِ وِزِ وِزِ۔ سُہ وٕچھٲلۍ زٮ۪نہٕ۔ ژٕ ییٚلہِ بیٚیہِ سٕنٛدِس عیبس پٮ۪ٹھ پردٕ تراوکھ، خدا ترایہِ۔ بہٕ خدا چھُس قدوٗس تہٕ پاک۔ میانہِ بندٕ، ژٕ تہِ گژھکھ پاک۔ یِتھے پٲٹھۍ چھِ واریاہ صفت۔ معبودا، عٲبن پردٕ پوش، ژٕے ستار۔ ؤنِو زُوَن دو۔ ٲسۍ ین شرمندنو چھُکھ اَسہِ آسہِ یہِ۔ خداوندِ کریم چھُ ستار العیوب چھُ معصوم فرماوان زِ خداوندِ کریمن چھُ عرشِ عظیمس نزدیٖک یُتھ اکھ معاملہٕ پٲدٕ کوٚرمُت، یِم تہِ لُکھ دُنیاہس منٛز چھِ، یِہٕنٛزٕ تِمثال چھِ عرشس پٮ۪ٹھ۔ تِمثال گوٚو عکس تہٕ تصویٖر۔ میٲنۍ شکل، تُہنٛز شکل، ییٚمۍ سٕنٛز شکل، پرٛٮ۪تھ کٲنٛسہِ ہٕنٛز شکل چھِ عرشس نِش موجوٗد۔ یہِ انسان زٔمیٖنس پٮ۪ٹھ یۄس تہِ کٲم انجام دِیہِ، أمۍ سٕنٛز شکل چھِ ہیٚرِ آسان سۄ کٲم انجام دِوان۔ ییٚمہِ ساتہٕ یہِ نیک اعمال کران، ملٲیِک چھِ یِمن شکلن کُن وٕچھان، ملٲیِک چھِ آسان أمِس انسانس درود سوزان، سلامتی سوزان۔ مگر یُتھُے یہِ انسان دُنیاہس منٛز کانٛہہ غلط کٲم کرنُک ارادٕ کران چھُ، کانٛہہ عملِ قبیح انجام دِنُک ارادٕ کران چھُ، چونکہ ہیٚرِ دی شکل تہِ کرِ تمہِ ساتہٕ سُے گۄناہ۔ اللہ تعالیٰ ہس چھُ پننِس بندٕ سٕنٛدِ عزتُک یوٗتاہ خیال، خۄدا چھُ تمہِ ساتہٕ أمِس بندٕ سٕنٛزِ شکلہِ تہٕ ملٲیکن درمیان اکھ پردٕ اکھ تراوان۔ یعنی أتھۍ پٮ۪ٹھ وٕچھ ملٲیکو أمۍ سٕنٛدِ ثواب، یِمو سوٗز أمِس پٮ۪ٹھ سلامتی۔ وۄنۍ گوٚژھ نہٕ میون بندٕ منٛدچھاونہٕ یُن یِمن منٛز۔ خۄدایس احساس چون۔ انسان، اللہ تعالیٰ چھُ چون یوٗتاہ احساس۔ اکہِ لٹہِ کر خیال، ژےٚ کریاتھا زانٛہہ خۄداے سٕنٛدِ عزتُک احساس؟ پگاہ کری استاد خداوندِ کریم، پتہٕ ونی بندٕ میانہِ، ییٚلہِ ژےٚ کانٛہہ گۄناہ اوسُے کرُن آسان، لۄکٹِس 10 وٲرِس بچہٕ سُنٛد اوسُے حیا گژھان، مگر مےٚ رب العالمین سُنٛد کوٚرُتھ نہٕ زانٛہہ حیا۔ پتہٕ کری اکھ سوال، وٕچھ تتھ سوالس کیٛاہ جواب دِکھ انسان۔ ییٚمہِ ساتہٕ سوال کری خداوندِ کریم، ون مےٚ انسان، کیٛاہ ژےٚ کریاتھ نہ مےٚ خدایس أمِس لۄکٹِس بچہٕ سٕنٛز یٲژ تہِ قدر کِہیٖنۍ؟ گۄناہ گار چھِ خدایا عٲبن پردٕ پوش۔ یا اللہ، سانٮ۪ن گۄنہن کر عذر۔ یِمو گۄنہو أسۍ بلایَن مُصیبتن گرفتار سپدان، تِمن سانٮ۪ن گۄنہن کر عذر۔ عٲبن پردٕ پوش۔ ژٕے ستار۔ یاد ٲسۍ ین شرمندنو، شرمندنو چھُکھ اسہِ اسہِ مۄکلو وۄنۍ کٲشُر زبان مۄکلے اَسہِ نِش۔ وۄنۍ چھُ یہِ کٲشُر مرثی ہٕنٛدِ بدولت چھِ کینٛہہ الفاظ اَسہِ نِش موجوٗد، زَن أسۍ دۄہ دِش کَتھَن منٛز استعمال روزان چھِ کَران۔ ژوٗرِ روزنَس ٲسۍ أسۍ برٛونٛہہ وَنان، یہِ گوٚو روپوش۔ ژوٗرِ روٗد، یہِ گوٚو۔ خۄدایا، أسۍ کوٚت ژَلو؟ أسۍ کَتہِ روزو روپوش چانٮ۪ن نظرن نِش؟ سُہ اکھ شخص اکھ آیاو در خدمتِ امام زین العابدین علیہ السلام۔ عرض کریان، یا امام، مےٚ چھُ تازٕ تازٕ چھُم ایمان اوٚنمُت، تازٕ تازٕ چھُم مُسلمان سپدیومُت، مگر مےٚ چھُ وُنہِ دِل کڑان وۄٹھ۔ مطلب، وُنہِ چھُس مےٚ پرٛٲنۍ خصلت وُگرِتھ یِوان۔ یا امام، اَکہِ لَٹہِ دِ مےٚ اِجازت، بہٕ چَمہٕ ہا اَکُے دام۔ بٲتلہِ منٛز چَمہٕ ہا بہٕ اَکھ دام۔ بس پَتہٕ چَمہٕ نہٕ زانٛہہ۔ مےٚ چھا اِجازت؟ امام زین العابدین علیہ السلام ؤتھِس، بندے خدا، نیر گژھ، اِجازت چھی، مگر اَکھ معموٗلی شرط اَکھ چھُ۔ یہِ شرط اَن ژٕ با عمل، پَتہٕ چَکھ ژٕ نَٹیو تہٕ ناریو۔ یا امام، شرط کیٛاہ چھُ؟ دوٚپنَس، شرط چھُ، ژےٚ چھے خداوندِ کریٖمس خلاف قدم تُلُن۔ اللہ تعالیٰ ہس خلاف چھُے ژےٚ تُلُن احتجاج، نافرمٲنی خدا کرٕنۍ۔ گژھ ژٕ کر نافرمٲنی، ژٕ چےٚ شراب دام، مگر خداے سٕنٛز ملکیت ژھٕن ترٛٲوِتھ۔ ژٕ گژھ تِژھ کُنہِ زٔمیٖنس پٮ۪ٹھ یۄس نہٕ خداین آسہِ بنٲومٕژ کینٛہہ۔ کیٛاہ چھا کانٛہہ زٔمیٖنا؟ اَڑیو کیٛازِ کٔر ژھۄپہٕ؟ یورٕ چھا کانٛہہ؟ کانٛہہ زٔمیٖنٕے چھَنہٕ۔ ژٕ یَتھ مُلکَس واتَکھ، علاقَس واتَکھ، اقلیٖمَس واتَکھ، سٹیٹَس واتَکھ، وادی منٛز واتَکھ، سُہ آسہِ خداوندِ کریٖم سٕنٛز تخلیٖق شُدٕ زٔمیٖن۔ ژٕ کَتھ جایہِ کَرَکھ خداے سٕنٛز نافرمٲنی؟ روزو روپوش خدایا، روزو روپوش کتھ جایہِ؟ چانہِ حکوٗمت ورٲے ہیٚکہِ اِنسان فرار کٔرِتھ، کُنہِ جایہِ ہیٚکہِ بدلِس کُنہِ حکوٗمتس منٛز گٔژھِتھ۔ أسۍ یتھ علاقس منٛز واتو، تتہِ آسہِ چٲنۍ حکوٗمت۔ معبودا، روزو روپوش کتھ جایہِ؟ ؤنِو زٕ وَندو۔ اسہِ بندن، تُہۍ ما آیِو تنگ میانیو؟ اسہِ بندنو، اسہِ بندنو چھو خلاصی۔ برائے سلامتی حاضرین جماعت، بیٚیہِ ذٲکِر صٲبنہِ صحت سلامتی باپتھ آوازِ بلند اکھ مرتبہ صلوات۔ چانہِ کِنۍ گوٚژھ راتَس یہِ چلُن۔ اَمہِ سۭتۍ گژھان خۄش۔ بۄنہٕ گژھِ نہٕ آسُن۔ خۄدایَس حوالہٕ نوم سٲنۍ لۄکٕٹۍ لۄکٕٹۍ جوان۔ ہسا اَکہِ لَٹہِ ؤنِو۔ روزو روپوش خدایا، کتھ جایہِ؟ ساروٕے یاد یہِ اسہِ بندن چھا خلاصی۔ سان جناب زہرا سلام اللہ علیہا کرنو دین دنیا۔ آمین۔ خدایا فاطمۃ الزہرا سلام اللہ علیہا سُنٛد گرٕ چھُ شفیع وسیلہٕ۔ سٲنۍ گرٕ کر دین دنیا۔ آمین۔ بوٗز۔ چانہِ فضل سوا چھا صورتھا؟ چھا یہِ چھا رب عاملنا بفضلک۔ خدایا، سانہِ وِزِ ہیٚزِ پننِس فضلس کٲم۔ ولا تعاملنا بعدلک یا کریم۔ سانہِ وِزِ ہیٚزن پننِس عدلس کٲم، کیازِ أسۍ چھِنہٕ چٲنِس عدلس تہٕ انصافس لایق۔ ییٚلہِ ژٕ عدلٕچ کہوٹ اسہِ لاگکھ، تیٚلہِ درو نہٕ۔ ییٚلہِ عدلٕچ کتھ چھےٚ وۄتھان، تیٚلہِ چھُ کمن کمن نبیَن، ؤلین، ؤسین تھر تھر آسان۔ ییٚلہِ چانہِ انصافٕچ کتھ وۄتھِ، خدایا، عدل نہٕ، انصاف نہٕ اسہِ، فضل کر اسہِ۔ یِم چھِ حضرت شہید محراب آغائے دستگیر شیرازی علیہ رحمہ و رضوان، تِم لیکھان، انسان زانٛہہ ؤنۍ زِ نہٕ نمازِ منٛز، یہِ ؤنۍ زِ نہٕ زانٛہہ، عٲدِل خدایا، مےٚ سۭتۍ کر عدل۔ کیازِ ییٚلہِ سُہ عدلٕچ کہوٹ ژےٚ پٮ۪ٹھ لاگہِ، تیٚلہِ چھُنہٕ یہِ مُمکِن۔ ییٚمہِ زیوِ ژٕ فحٲشیت ونکھ، اپُز ونکھ، بکوٲسیات کرکھ، فضوٗلیات ونکھ، تَمے زیوِ دِیا بیٚیہِ ژےٚ ذِکرِ حسین کرنہٕ، تیٚلہِ چھُنہٕ۔ ییٚلہِ سُہ عدلٕچ کہوَر ژےٚ لاگہِ، تیٚلہِ چھُنہٕ مُمکِن۔ یِمو أچھو ژٕ فحٲشیت وٕچھکھ، غلط وٕچھکھ، تِمو أچھو دِیا ژےٚ بیٚیہِ وٕچھنہٕ دٲرِ امام حسین، یہِ چھُنہٕ مُمکِن۔ یہِ چھُے نہٕ سُہ عدلس ہٮ۪وان کٲم کینٛہہ، یہِ چھُے گوٚمُت ژےٚ فضل۔ ؤنِو زٕ وَندٕ۔ چانہِ فضلہٕ سوا چھا صوٗرتھا، چھا یہِ سون حال، سون چھُ یہِ آیٖنہٕ۔ سون حال، سون عدلس تہٕ فضلس پٮ۪ٹھ چھم اکھ کتھ اکھ ونٕنۍ۔ 1 منٹ یا 2 منٹ ما گژھن علاوٕ کتھِ سۭتۍ، مےٚ دیٖزِ معٲفی، درگُزر۔ عدل کیٛاہ گوٚو تہٕ فضل کتھ چھِ ونان؟ حضرت موسیٰ علیہ السلام کھٔتۍ کوہِ طورس۔ یہِ چھُ ونان عدل تہٕ فضل۔ کلام کرنہٕ باپتھ کٔمِس سۭتۍ؟ پکان پکان اَڑٕ وَتہِ سمکھیوس اکھ جوان اکھ۔ یہِ جوان اوس امہِ علاقُک مشہوٗر روگردان، خراب، بدذات، ذلیل انسان۔ ڈکیٹ، ژوٗر، خرٲبی، دھوکہٕ، پونٛسہٕ کھیوٚن، لُٹیر۔ اَڑٕ وَتہِ سمکھیوس یہِ جوان۔ دوٚپنس، یا نبی اللہ، تۄہہِ چھا خۄدایَس سۭتۍ کلام کرنہِ کھسُن؟ دوٚپنس، اہن حظ۔ یا نبی اللہ، مےٚ چھُکھ حظ پرزناوان، بہٕ کُس؟ دوٚپنس، ہتا یار، یُس نہٕ ژےٚ زٲنی۔ دوٚپنس، یا نبی اللہ، بہٕ کوٗتاہ بدنامِ زمانہٕ انسان چھُس، بہٕ جوان۔ بے شک، یا نبی اللہ، خۄدایَس ؤنۍ زِ تٔمۍ جوانن ووٚن مےٚ، بہٕ چھُس چٲنِس فضلس اُمید۔ مےٚ چھِ چانہِ فضلٕچ اُمید۔ تتھ چھُنہٕ شکھٕے کانٛہہ بہٕ کیٛاہ چھُس تہٕ جہنمی۔ کیٛازِ تِم کارٕے کٔرۍ۔ تتھ چھُنہٕ شکھٕے کانٛہہ سُہ کوٹھ کیٛاہ چھُنہٕ جہنمی۔ مگر خۄدایَس ؤنۍ زِ تہٕ تٔمۍ جوانن ووٚن مےٚ، جہنمی چھُس بہٕ، مگر جہنمس منٛز کُس ہیوٗ طبقہٕ آسہِ میانہِ خٲطرٕ؟ معموٗلی کِنہٕ زیادٕ سنگیٖن؟ حضرت موسیٰ، مگر مےٚ چھے فضلٕچ اُمید۔ حضرت موسیٰ روٚٹ یاد تہٕ کھٔتۍ۔ پکان پکان سیٚمنٛز کوہس ییٚلہِ وٲتۍ، اتہِ وٕچھِکھ یتھ مکانس سُم بٔڑ کٔنۍ اکھ، بٔڑ کٔنۍ۔ اتھ کنہِ پٮ۪ٹھ اکھ مشہوٗر نفر قومِ بنی اسرائیلُک، یہِ سجدس منٛز۔ أمۍ بوٗز حضرت موسیٰ سٕنٛدِ کھرایہِ، کھراو چھا پتہ کیٛاہ گوٚو؟ چھا پتہ، خبر کیٛاہ چھا؟ ہچوٗ چپٕنۍ، ہچوٗ چپٕنۍ، کھراو۔ أمۍ بوٗز أمۍ نماز گُزارن حضرت موسیٰ سٕنٛدِ کھرایہِ ہُنٛد ٹھس ٹھس۔ أمۍ تُل سجدٕ، سُہ تہٕ اَسہِ چھُ حضرت موسیٰ۔ دوٚپنس، یا نبی اللہ، السلام علیکم، تۄہہِ چھا کھسُن خۄدایَس سۭتۍ کتھ کرنہٕ باپتھ؟ دوٚپنس، بے شک۔ دوٚپنس، یا نبی اللہ، مےٚ چھُو زانان؟ دوٚپنس، آ، مےٚ چھُ ژےٚ مُتعلق بوٗزمُت۔ قومِ بنی اسرائیلُک نفر چھُکھ، ژےٚ وٲتی 60 ؤری أتی۔ گرٕ چھُکھ وسان، کھٮ۪وان چٮ۪وان، بیٚیہِ کھسان کنہِ پٮ۪ٹھ سجدس منٛز خۄدایہِ سٕنٛز ذِکر کران۔ اتھ کنہِ ٲسۍ لٔگمٕتۍ سبع مساجد، ستھ آکھ۔ اتھن دۄن ہٕنٛدۍ نشانہٕ، کۄٹھٮ۪ن دۄن ہٕنٛدۍ، کھۄر دۄن ہٕنٛدۍ تہٕ بیٚیہِ ٹٮ۪نٛڈ۔ 60 ؤرین کنہِ پٮ۪ٹھ أتی سجدے خۄدا۔ گرٕ وسان، کھٮ۪وان چٮ۪وان، بیٚیہِ کھسان کنہِ پٮ۪ٹھ۔ یہِ کۭژاہ تھٔز عبادت۔ یہِ نماز گُزار ووٚتھُس، یا نبی اللہ، ییٚلہِ تُہۍ خۄدایس سۭتۍ، مار مےٚ کُن توجہ، ییٚلہِ تُہۍ خۄدایس سۭتۍ کتھ کٔرِو، تتہِ ؤنۍزیوس، تٔمۍ نماز گُزارن ووٚننے مےٚ سۭتۍ کرُن عدل تہٕ انصاف۔ کیازِ اتھ چھُنہٕ کانٛہہ شکھا، بہٕ کیٛاہ چھُس نہٕ جنتی؟ مےٚ 60 ؤری وٲتۍ کنہِ پٮ۪ٹھ سجدس منٛز، تتھ چھُنہٕ کانٛہہ شکھا، بہٕ کیٛاہ چھُس نہٕ جنتی؟ مگر مےٚ سۭتۍ کرُن عدل تہٕ انصاف، جنتس منٛز کُس ہیوٗ طبقہٕ آسہِ؟ لۄکٹُے آسیا، معموٗلی کِنہٕ تھوٚد پروٹوکال آسہِ؟ عدل، انصاف، کیازِ مےٚ چھِ کٲمٕے کٔرمٕژ تِژھٕے۔ مےٚ سۭتۍ کٔرِو ہم۔ حضرت موسیٰ کھٔتۍ۔ ہم کلام سپٕدۍ خۄدایَس سۭتۍ۔ خۄدایا، وۄنۍ وَن تَم جوان سُنٛد حال۔ اللہ تعالیٰ ووٚتھُس، موسیٰ، تٔمۍ ووٚن یہِ عدل کِنہٕ فضل؟ یا اللہ، تٔمۍ ووٚن فضلُک اُمید چھِ۔ سُہ چھُ سٮ۪ٹھاہ گۄناہ گار، سٮ۪ٹھاہ روگردان، تٔمِس چھِ فضلٕچ اُمید۔ اللہ تعالیٰ ووٚتھُس، موسیٰ، بۄن ؤسِو أمِس جوانَس ؤنِو، خۄدایَن ووٚننے، ہے، جہنمُک ناو متہٕ ہےٚ۔ ژٕ کیٛازِ وَنان جہنم، بہٕ چھُس جہنمی، بہٕ چھُس، یہِ متہٕ ہےٚ۔ ژٕ یہِ اکھ قدم مےٚ کُن، بہٕ خۄدا پکہٕ 10 قدم ژےٚ کُن، بہٕ کرے رحمتُک وۄلُر، ییٚلہِ ژےٚ میون فضل چھُے وٕچھُن۔ مگر ژٕ چھُکھ نہٕ اکہِ لٹہِ ژوٗر ترٛاونہٕ خٲطرٕ تیارٕے تہٕ بہٕ کیٛاہ کرٕ؟ ژٕ چھُکھ نہٕ اکہِ لٹہِ پوٚز وننہٕ خٲطرٕ تیارٕے تہٕ بہٕ کیٛاہ کرٕ؟ یا دوٚیمٮ۪ن لفظن منٛز، ژٕ چھُکھ نہٕ اکہِ لٹہِ نٮ۪مازِ صبح سحرس وۄتھنہٕ خٲطرٕ تیارٕے تہٕ کلام چھُ مےٚ پنُن، یہِ چھُنہٕ تتہِ لیکھِتھ کینٛہہ۔ تیارٕے تہٕ بہٕ کیٛاہ کرٕ؟ تٔمِس ؤنۍ زِ جہنمُک ناو مہ ہےٚ۔ اگر ژےٚ فضل چھُے وٕچھُن، اکھ قدم پکھ مےٚ کُن، بہٕ پکہٕ 10 قدم ژےٚ کُن، بہٕ کرٕ رحمتُک وۄلُر۔ اچھا خۄدایا، یُس وۄنۍ ہُہ نٮ۪ماز گُزار 60 ؤری ؤتِس کنہِ پٮ۪ٹھ، تتھ لٔگۍ ستھ نِشانہٕ، گرِ وسان، کھٮ۪وان چٮ۪وان، بیٚیہِ کھسان کنہِ پٮ۪ٹھ، تٔمۍ ووٚنُے عدل تہٕ انصاف۔ خۄدایس آو جلال۔ موسیٰ، ؤسِو بۄن، عبادت گُزارس ون، میانہِ عدلُک تقاضہٕ چھُ یہِ۔ ژٕ گوٚو نا جنت؟ دَپُس، جنتٕچ مُشک تہِ ہٮ۪کھ۔ کیٛازِ؟ عدل چھُکھ نا ژھانڈان، عدل تہٕ انصاف۔ عدل تہٕ انصاف چھُ یہِ، ژےٚ وٲتی 60 ؤری کنہِ پٮ۪ٹھ بار تہٕ بوج۔ کٔنۍ ٲس چانہِ بارٕ سۭتۍ بارو ژھٹان، فریاد ژھٹان۔ چھُے عدل میون وٕچھُن۔ ژےٚ ووتُے 60 ؤرین کنہِ پٮ۪ٹھ اکھ بار تہٕ بوج۔ کٔنۍ ٲس 60 ؤرین فریاد ژھٹان، خۄدایا، مےٚ کیٛاہ گوٚو؟ یہِ کۄس بلاے بیٖٹھٕم پٮ۪ٹھ؟ ژےٚ چھُے عدل وٕچھُن، تیٚلہِ چھُ عدلُک تقاضہٕ یِتھ کٔنۍ، اگر ژےٚ جنت ضروٗرت چھی، اوٚتام اوسُکھ ژٕ 60 ؤرین کنہِ پٮ۪ٹھ عبادت کران، وۄنۍ گژھِ باقین 60 ؤرین کٔنی آسٕنۍ ژےٚ پٮ۪ٹھ۔ یہِ چھُ میون عدل۔ نہ گژھِ کنہِ سۭتۍ گژھُن ظُلُم، نہ گژھِ ژےٚ سۭتۍ گژھُن ظُلُم۔ یہِ گوٚو عدل، انصاف۔ توے چھِ سٲنۍ علماء وَنان، "رب عاملنا بفضلک ولا تعاملنا بعدلک۔" سانہِ وِزِ ہیٚزِ پننِس فضلس، سانہِ وِزِ ہیٚزن پننِس عدلس۔ أسۍ چھِنہٕ چٲنِس عدلس لایق۔ أسۍ أتی نیٚبرٕ کنہِ اَپُز وَنان، بیٚیہِ اَژان دٲرَن منٛز۔ أسۍ چھِنہٕ چٲنِس عدلس لایق۔ نیٚبرٕ کنہِ گۄناہ وٕچھان، بیٚیہِ وَدان یِوان۔ أسۍ چھِنہٕ چٲنِس عدلس لایق۔ نیٚبرٕ کنہِ دھوکہٕ بٲزی، أنٛدرٕ کنہِ یا حُسین۔ أسۍ چھِنہٕ چٲنِس عدلس لایق۔ اَسہِ پٮ۪ٹھ کٔرۍزِ فضل و کرم۔ فضل و کرم۔ خدایا، زشتی گۄناہ چھےٚ اُمید انن سو۔ زشتی گوٚو، سٲنۍ گۄناہ کھالن نہٕ شراب چٲنِس ڈٮ۪کس۔ چیٖن، چیٖن گٔے ترٕہ۔ چیٖن چٲنِس عفوٕ کِس جبیٖنس۔ چیٖن چٲنِس۔ اللهم صل على محمد۔ خدایا، اَسہِ چھُ اُمید، سٲنۍ گۄناہ کھالن نہٕ شرارت چٲنِس ڈٮ۪کس۔ زشتی گۄناہ چھےٚ اُمید انن سو۔ چیٖن چٲنِس عفوٕ کِس جبیٖنس۔ عکسِ روسیاہ، عکسِ اگر بُتھ کرٛہُن وول وٕچھِ شیٖشس، آیٖنس، تٔمۍ سٕنٛدِ وٕچھنہٕ چھا اتھ نوٗرس کینٛہہ کٔمی گژھان؟ کُنہِ رنٛگہٕ تیٖرگی آیٖنس، کُنہِ رنٛگہٕ۔ صلی علی محمد۔ خدا صٲب۔ عکسِ روسیاہ، عکسِ روسیاہ، تہِ کیٛاہ یُتھ نہٕ اَنان۔ تیٖرگی آیٖنس کُنہِ رنٛگ۔ کیٛاہ وَنان صاحبِ کلام؟ اَسہِ تہِ۔ اَسہِ تہِ رو سفید کرکھ۔ قۄدرت۔ ژےٚ چھے قۄدرت۔ آہن سیاہ۔ چھُ کرانٕے۔ آیینہٕ چھُ کران۔ ارادٕ اوس نعتِ پیغمبر تہِ پرنُک، مگر وقت چھُنہٕ وۄنۍ اجازت دِوان تیوٗتاہ کینٛہہ۔ وۄنۍ زٕ ژور مِصرٕ پروس حبیب پیغمبر اسلام صلی اللہ علیہ وسلم۔ یو خداوند کریم سانٮ۪ن گۄنہن کرِ۔ بوٗزُم ییٚلہِ کوٚرُکھ حلبس بادشاہ۔ جمالِ پیغمبرو وصفِ جمال۔ جمالِ پیغمبرو وصفِ جمالِ۔ زوٚن ییٚلہِ کوٚرُکھ پادشاہِ حلبس، چونکہ حلب چھُ شامکُے اکھ حصہٕ۔ ییٚمہِ وِزِ واقعہ کربلا گوٚو، تَمہِ وِزِ اوس یزید علیہ اللعنٕے سٲرسٕے اکھ بادشاہ۔ تیٚلہِ کِتھ پٲٹھۍ چھُ حلبس الگ بادشاہ آسان؟ دراصل چھُ یزید سٕنٛدے طرفہٕ یہِ حلبس منٛز بحیثیت اکھ وٲلی، گورنر۔ وۄنۍ چونکہ یتھ جایہِ ہیٚکہِ نہٕ وٲلی یا گورنر صاحبِ کلام ؤنِتھ کینٛہہ، تَوَے چھُ ووٚنمُت یہِ گوٚو حلبُک بادشاہ۔ ییٚتہِ چھُ ہندوستانس منٛز حکوٗمت، ہندوستانُک پادشاہ چھُ یِہوٚے۔ کیٛاہ بَلاے چھِس وَنان؟ أمۍ سٕنٛدِ طرفہٕ چھِ پتہٕ الگ الگ سٹیٹن منٛز الگ الگ وٲلی، تِم چھِ یِوان ماننہٕ تِمن تِمن جاین ہٕنٛدۍ بادشاہ۔ یِتھے پٲٹھۍ چھُ یہِ، اگرچہِ تَمہِ وِزِ سٲرسٕے اورٕ عربس منٛز چھُ یزیدی بادشاہ علیہ اللعنہ، مگر أمۍ چھِ پننہِ بدلہٕ تھٲومٕتۍ الگ الگ گورنر۔ مگر یِم أمۍ وٲلی ٲسۍ تھٲومٕتۍ، تِم ٲسۍ نہٕ سٲری ناصبی تہٕ ضدِ اہلِ بیت۔ کینٛژن اوس أنٛدرٕ دِلس منٛز اکھ سرٛیٚہہ۔ أمۍ سٕے بادشاہ حلبس آیہِ اَکہِ دۄہ برونٛٹھ کُن، بس لٔگۍ ہس تعریف کرنہِ پیغمبر اسلام سٕنٛز۔ دوٚپہس، تِتھۍ ٲسۍ تُہنٛدۍ تابدار انہار، تسُنٛد گیسوے نازنیٖن، تسُنٛد مس مویہِ اطہر۔ انہار روشن معنی یول جول فی النہار، تُہنٛز زامن کرٕنۍ چھم ونان زِ وقت حض گوٚو ژیر۔ یہِ چھُ بہتریٖن طریٖقہٕ ذٲکرس وننُک زِ اگر نہٕ ؤنِتھ ہیٚکہِ ذٲکر صٲب، ہے، ژیر حض گوٚو، مےٚ آسہٕ پتھر، نہ، بہتریٖن طریٖقہٕ چھُ اِنسانس کرٕنۍ۔ آسان چھِ فاطمہ زہرا چھُ دَپان، ییٚتٮ۪تھ چھُ وٲژمُت۔ کوتاہ چھُ؟ بس وَن۔ فی النہار۔ لیلا فی النہار۔ بس بادشاہ، پیغمبر صٲبُن گیسوے نازنیٖن کیُتھ اوس خوٗبصوٗرت۔ معنی یولج اللیل فی النہار، ییٚلہِ اوس وا کران مرجانہِ لب، ییٚلہِ کُنہِ ساتن پنٕنۍ لبہٕ ہاے نازنیٖن مُژراوِ ہا پیغمبر۔ ییٚلہِ مُژراوان اوس، کتھ اوس کران، تِم آسہٕ نہٕ کتھٕ آسان کینٛہہ، مۄختہٕ ہاران سُہ والا گوہر۔ اللهم صل على محمد وآل محمد۔ بادشاہ سلامت، چھےٚ بے ادبی تہنٛدٮ۪ن دندانہِ مبارکن دپُن مۄختہٕ ہار۔ یہِ چھُ غلط۔ اگر أسۍ ونو پیغمبر صٲبنٮ۪ن دندانہِ اطہرن، یہِ چھُ مۄختُک ہار، یہِ چھُ غلط، یہِ چھِ بے ادبی۔ کیازِ؟ تِتھۍ ٲسۍ تابدار، لَیہِ ہن تتہِ یہِ مۄختہٕ ہار۔ تِمن ٲس تِژھ چمک، دُنیہُک مۄختہٕ لَوِ ہن تتہِ کھنٛڈ ہار تہِ۔ اللهم صل على محمد وآل محمد۔ بس عزادارو، ہنا دل پھُٹرٲوِتھ، ہنا سر نمرٲوِتھ۔ ییٚلہِ ییٖژاہ تعریٖف کٔرٕکھ پیغمبر اسلام سٕنٛز بادشاہ حلبس، پادشاہ حلب گوٚو ضعیف، یہِ بوٗزِتھ بوٗزِتھ پتھ کُن بیوٗٹھ۔ دوٚپنکھ، تیٚلہِ کیٛازِ وٕچھ نہٕ میٛانیو أچھو اَکہِ لَٹہِ محمد مصطفیٰ؟ دوٚپنَس، بادشاہ، وۄنۍ ہٮ۪کہٕ ہن نہٕ ژٕ وٕچھِتھ، کیٛازِ تِمو چھُ ییٚمہِ دُنیا تشریٖف نیوٗمُت۔ دوٚپنکھ، کینٛژھا کٔرِو، تٔمۍ سُنٛد ہم شکلا چھُنا کُنہِ جایہِ؟ دوٚپُس، آ، أکِس جایہِ۔ ہم شکل چھُ تٔمۍ سُنٛد أکِس جایہِ۔ رَس رَس ؤنۍزِ تھک تھک جناب زہرا سُنٛد۔ ادٕ دوٚپہس، چھُ تُہنٛدِس نوٗرِ دیٖدس، چھُ تُہنٛدِس یہِ امام حسینس اکھ فرزندا اکبر شاہ۔ تُہنٛدِسٕے امام حسینس فرزندا اکھ۔ جناب سُنٛد خیال تس کُن وٕچھِتھ گژھان جناب۔ ییٚتہِ مدیٖنس منٛز، مدیٖنہٕ دوٗر گامن منٛز کٲنٛسہِ پیغمبر سُنٛد لول یِیہِ، سُہ تہِ چھُ واتان مدیٖنہٕ، سُہ تہِ چھُ زیارت کران جناب علی اکبر سٕنٛز، تٔمِس چھُ زیارت یِوان پیغمبر خدایہِ سٕنٛز۔ سُہ چھُ ہو بہو وۄتھنہٕ کِنۍ، بیٚہنہٕ کِنۍ، پکنہٕ کِنۍ، کلام کِنۍ، انہار کِنۍ برابر زن چھُ محمد مصطفیٰ۔ تیُتھ چھُس رویہِ نازنیٖن۔ ژٕ وٕچھ تٔمۍ سٕے بُتھِس کُن، ژےٚ باسی زن چھُ وٕچھان پانہٕ پیغمبر۔ اے علی اکبرس ودن والیو، کیٛاہ ووٚنہس؟ جوان ہٕنٛدِ خٲطرٕ، یِمن نہٕ یاد تِہنٛدِ خٲطرٕ۔ دوٚپہس، آ حضرت سُنٛد لول یس یِوان، سُہ وٕچھان بُتھ تس نازنیٖنس۔ دوٚپس، آ حضرت سُنٛد۔ اے امام حسین پاک خدایا، اسہِ تہِ کر کربلہٕچ زیارت نصیب۔ اسہِ تہِ کر علی اکبر سٕنٛزِ قبرِ ہٕنٛز زیارت نصیب۔ علی اکبر نہِ ناوٕ ودن والیو، فریاد دِنہٕ والیو، ؤنِو مےٚ سۭتۍ۔ دوٚپُس، آ حضرت سُنٛد۔ اگر کٲنٛسہِ تہِ پیغمبر صٲبُن لول یی، سُہ وٕچھِ بُتھ علی اکبرس۔ جوانو، تۄہہِ چھا پتہ یِم بُزرگ کیازِ ودان، یِم جوان کیازِ ودان؟ یِمن تہِ دِلس منٛز ہمسوس، کاش أسۍ تہِ وٕچھو اکہِ لٹہِ۔ اگر نہٕ علی اکبرُن بُتھ صحیح، کم از کم علی اکبرٕنۍ قبر تہِ ہٮ۪کو نہٕ وٕچھِتھ۔ آنحضرت صٲب۔ حضرت زہرا دِنۍ اجازت۔ سُہ وٕچھان بُتھ تس منٛز۔ یُتُے یوت نہٕ، مۄکھٕ نیران۔ اگر عمامہٕ گنٛڈِ نا پیغمبر صٲب، سُہ چھُ شوٗبان برابر۔ عمامے آ سرور چھُس۔ تسلیم مدینس چھُ تُہُنٛد۔ ژٕ وَن، مےٚ چھُ احساس۔ فاقگی ہُنٛد چھُم احساس۔ تۄہہِ ژیر گژھنُک چھُم احساس۔ وَلہٕ یِمن ترٛٮ۪ن مِصرَن تھٔکۍ زیو نہٕ کینٛہہ۔ یِمن ترٛٮ۪ن مِصرَن تھٔکۍ زیو نہٕ کینٛہہ۔ ییٚلہِ حلبٕکۍ بادشاہن بوٗز، گوٚو علی اکبر، تیٚلہِ چھُنہ صلاح بہٕ گنٛڈٕ ہوٚل، بہٕ گژھٕ مدیٖنہٕ۔ وٕچھن چشمو حضرت علی اکبر۔ رس رس بوٗز۔ مےٚ تَگہِ نہٕ وَنُن، مگر تۄہہِ تَگیو وَنُن۔ ادٕ اوس خوشی بران۔ سٕژ کانٛہہ دِلہٕ۔ سٕژ مطلب کیٛاہ؟ دِلسٕے منٛز چھُ منصوٗبہٕ بناوان۔ یعنی ییٚلہِ بہٕ برونٛہہ کُن واتس، بہٕ کِتھ پٲٹھۍ سمکھٕ علی اکبرس؟ بہٕ بیٚہمہٕ سا کھۄرن پٮ۪ٹھ، بہٕ رٹہٕ سا عبا، کِنہٕ بہٕ کرس گۄڈٕ سلام؟ شہزادٕ اکبرو، بہٕ وٕچھِ۔ شہزادٕ اکبرو، بہٕ وٕچھِ۔ ہاے ہاے، قضا چھُ کران کیٛاہ کار۔ عاشورٕکہِ دۄہ کربلا میدان منٛز پیوس گُزار۔ گژھُن چھُس مدیٖنہٕ، وَتھ لٔجِس میدانہِ کربلا۔ ویران شہر۔ یس یس توفیق آسہِ وَدُن، پٔژھۍ امام حسین ناو، وُنہِ ژھرٛٹھ دِوان، تچھان پھرو، تچھان پھرو، وُنہِ فاطمہ زہرا سٕنٛدۍ اولاد، علی مرتضیٰ سٕنٛدۍ اولاد، وُنہِ ژھرٛٹھ دِوان تچھان پھرو، وُنہِ۔ اتھ منٛز چھُ کُن تہٕ معصوم۔ اتھ منٛز چھُ کُن تہٕ معصوم۔ مگر وُنہِ ژھرٛٹھ دِوان تچھان۔ حضرت زہرا کٔرِو یِم فریاد۔ جناب زہرا کٔرِو یِم بڑِ بڑِ فریاد۔ یا حسین! یا حسین! یا حسین! یا حسین! علی اکبر چھِ شفیع تہٕ وصی۔ ہم سٲنۍ جوان گژھن کربلا پیمٕتۍ، مگر یہِ ووتمُت اوشر أکِس دِگرس۔ ییٚلہِ ووت، اَتھ وٕچھان وُنہِ ژھرٛٹھ دِوان تچھان۔ آبہٕ کھوٗژۍ، پرٕ گامٕکۍ کم کوٚر اَتھ۔ أکِس جناب زہرا ہٲوۍنو چشمو تِم مقام۔ أکِس سنگرس منٛز گوٚو، أکِس سنگرس نِش۔ تتھ ونان چھِ قتل گاہ حسینی۔ یُس وٕنکیٚس چھُ سۄرخ۔ روزِ امام حسینس أنٛدرٕ کنہِ، یتھ سۄرخ گاش چھُ، اتھ جایہِ ییٚلہِ ووت سرنگرس منٛز۔ تُہۍ ؤنۍ زٮ۪ن، بہٕ وَنہٕ پانہٕ۔ مگر وَدَن باکھا دیٖزیو۔ ییٚلہِ وَدَن ووت، وٕچھِ بُتھِس بُتھ۔ شہیٖد جورا۔ وٕچھِ بُتھِس بُتھ۔ لٲگِتھ اَکُے تیٖرو، اَکُے تیٖرو۔ تِمن دۄن آمُت اَکُے تیٖر۔ تِمن دۄن آمُت اَکُے تیٖر۔ میٚژِ دارِ اَڈٕ کھوٗرا کیٛاہ کَرٕ؟ چھا توثیٖق مٲلۍ پٔتھٕر نالہٕ موٚت کٔرِتھ شیٖرو؟ مٲلۍ حضرت عباس، اگر مجلس منٛز کانٛہہ بیمار، کانٛہہ بیمار چھُ، حضرت عباس وۄنۍ شفیع تہٕ وسیع، پرٛٮ۪تھ بیمارس بخش شفا۔ وۄنۍ چھُنہٕ خاک مرٕنۍ لٲزم۔ کیٛازِ بچے تُہۍ خاک مرٕنۍ؟ یہِ چھُ پکان، مےٚ دِ خاک۔ یہِ چھُ پکان۔ یہِ ووت دریایہِ فرات کِس بٔٹھِس۔ ییٚلہِ ووت، اَتہِ وُچھُن اکھ سروِ قدح پیوٚو۔ سروِ قدح پیوٚو۔ ییٚلہِ وُچھُن، دوٚپُن، یہِ گژھِ ییٚمہِ لشکرِ ہُنٛد سپاہ سالار آسُن۔ یہِ گژھِ ییٚمہِ لشکرِ ہُنٛد کیٛاہ آبدار آسُن، نتہٕ علمدار آسُن۔ مگر دوٚپُن پانو، وۄنۍ شوٗبہِ نہٕ میٲنِس کلس پٮ۪ٹھ تاج۔ تاج تُلُن، یہِ تھووُن سیٚکہِ پٮ۪ٹھ۔ کیٛاہ چھُ وٕچھان حضرت عباسس؟ اے عزادارو، چھا تو؟ جناب عباس، نا بدری فریادہ، بدری فریادہ۔ کیٛاہ وٕچھُن حضرت عباس؟ کیٛاہ وٕچھُن حضرت عباس؟ بند بند جدا، بند بند جدا۔ چھۄکھ تس اند بند کٔرِتھ۔ سٲنۍ سیٖنس، سٲنۍ سیٖنس ژٔٹمژو نریو علم رٔٹی۔ ژٔٹمژو نریو علم رٔٹِتھ سٲنۍ سیٖنس۔ قبرِ منٛز تہِ دِیِو حضرت عباس نالہٕ۔ قبرِ منٛز تہِ ؤنِو حضرت عباسس۔ بادشاہ حلب، حلبُک بادشاہ نمیو۔ اَتہِ وٕچھُن حضرت عباسس تُلہٕ ترٛاو، چشمہٕ پھُٹن گژھان تُلہٕ ترٛاو۔ دوٚپُن، بہٕ وٕچھِ ہا، یہِ ما چھُ ترٛیش منٛگان۔ یہِ وٕچھُن نہٕ ترٛیش منٛگان۔ یہِ وٕچھُن نہٕ ترٛیش منٛگان کینٛہہ۔ شُکرے خۄدا، شُکرے خۄدا۔ سُہ شہیٖد، سُہ شہیٖد لوٚت لوٚت پران اوس۔ کیٛازِ شُکرے خۄدا؟ امام حسینس، امام حسینس زبنُس، زبنُس فدائی۔ لوٚت لوٚت پران اوس شُکرے خۄدا۔ دپان اوس پانو زبنُس فدا امام حسینس۔ بادشاہ حلبن کٔر بیٚیِس طرفس نظرا۔ وٕچھِن بیبا، بُتھِس تہِ رُمال۔ ٲخٕر أمِس پٮ۪ٹھ وٲتۍ زِ۔ کیٛاہ چھِ پٲٹھۍ تَتہِ وٲتۍ زِ جناب زینب۔ کیٛاہ ودان جناب زینب کبریٰ؟ ییٚلہِ سٲری شہیٖد ڈولان میدانِ کربلا، جناب زینب الگ أکِس تھزرس پٮ۪ٹھ بِہِتھ، بُتھِس رُمال دِتھ، سۄ ودان، کورِ مالہِ ودے بایو۔ پۄکھ لد بیٚنہِ لٔجیا۔